ہٮ۪کہٕ نہٕ بہٕ ؤنِتھ کینٛہہ، مگر یُتھ دردِ دل نزدِ تو گفتم رو تو ای بادِ صبا، با ادب اظہار می کن روبروی مصطفیٰ۔ ییٚلہِ بہٕ وٕچھان چھُس نہ یہِ، صمد صٲب چھُ یَپٲرۍ اَن پَڑھ۔ اگر تَس سُم وٕچھو، دُنیٲیی تعلیٖم تہِ نہٕ، دیٖنی تعلیٖم منٛز کانٛہہ مکتب، سکوٗل یَتھ وَنان چھِ سُہ درسگاہ، تور تہِ نہٕ گژھُن۔ صمد صٲب وَنان أکِس جایہِ، بادم عدم میون گوٚو قدم، تَتہِ رٲے کم دمدار، ستن مقامن ہتھ مےٚ ترٲیِتھ، وطن رووُم می، صمد میٖرس یی سِر چھُ دیٖدن، تی باوُن چھُ دُشوار۔ تہٕ اللہ تعالیٰ ہن ٲس یِمن رہبٲنیت، یپٲرۍ اوس أمِس مول تہِ۔ یہِ ووٚن نہٕ مےٚ تۄہہِ، أمِس یہِ ہسا اوس مرشد حبیب نجار، مگر گۄڈٕ اوس مولٕے۔ أسۍ چھِنہٕ تِم خوٗنہِ جگرٕ یِمو طہارت کوٚر، وضوٗ کوٚر، تِمن طہارت کیٛاہ کرِ؟ اَسہِ ہِوٮ۪ن نفرن چھُ وضوٗ کرُن، أسۍ واتو یور۔ باقٕے یُس تُہۍ اَتہِ چھِو کران، یہِ مہ تہِ کٔرِو۔ آز وٕچھ مےٚ تِم تہِ سوشل میٖڈیاہَس پٮ۪ٹھ، یِم پَنُن سورُے وَنان چھِ۔ بہٕ ہسا گوٚوُس بسنت باغ، تَتھ لگٲوٕم دٔریاوَس وۄٹھ، تَتہِ روٗدُس 7 دۄہَن ہُہ، یُس نہٕ، مطلب، اِنسانَس ما، اگر ما تٔمۍ کوٚر کٲنٛسہِ کیٛاہ کوٚر، یہِ چھُنہٕ مانُن۔ یِمَن چھِ پَنٕنۍ جاے، یِہٕنٛز کرامات چھِ سَس۔ یہِ مقدم چھُ اوسمُت اَسہِ مٲہِر بٹ، یہِ چھُ اوسمُت أمِس اَتٮ۪تھ خاص آسان بِہِتھ۔ بِلکُل۔ پَتہٕ چھُ أمۍ ووٚنمُت أمِس، مٲہِر بٹا، مےٚ چھُ یہِ دُنیا ترٛاوُن، مگر مےٚ پَتہٕ چھُے ژےٚ 8 وُہٕرۍ ترٛاوُن۔ اَدٕ 1959 منٛز چھُ صمد صٲب ییٚمہِ دُنیا درٛامُت۔ 1967 منٛز درٛاو مٲہِر بٹ 8 ؤری گٔژھِتھ۔ یِم چھِ اللہ تعالیٰ سٕنٛدۍ آسان، کیٛازِ یِمو چھُ تِم پَنُن پان گوٚمُت۔ نعتِ شریٖف اَکھ چھُ تُہُنٛد۔ اَکھ چھُ سُہ قد چونُے وٕچھ مےٚ بالا، یا محمد مصطفیٰ، حد لا حد عرشِ اعلیٰ، یا محمد مصطفیٰ صلی اللہ علیہ وسلم۔ یا أتھۍ منٛز چھُ سُہ بیٛاکھ، صد کوثر چھلہٕ ہا زبان، ادٕ کرٕ ہا تِہُنٛد آسُن بیان، توتہِ ما گژھٮ۪م بے ادبی، اے شاہ رسولِ عربی۔ بہٕ چھُس وٕچھان، کوٗتاہ چھُ اوسمُت رسوٗلِ پاک صلی اللہ علیہ وسلم سُنٛد، وٕچھ کیٛاہ ییٚمہِ ساتہٕ ذِکِر آسہِ۔ ییٚلہِ وۄنۍ أزیُک زمانہٕ چھُ، پَنُن پان چھُ، پَنٕنۍ بَچہِ چھِ، ماحول چھُ أنٛدۍ پٔکۍ، نبی سُنٛد صلی اللہ علیہ وسلم اسمِ مُبارک ہٮ۪تھ دروٗد تہِ چھِنہٕ پَران کِہیٖنۍ۔ صمد روٗٹھ پانس فیوٗٹھ نمبل ہار، کو جامہٕ زری گوس تُنُے، کٲنٛسہِ ووٚنُے نوٚو۔ گاہ گاہ مےٚ ترٛوومَے کھیوٚن تہٕ چیوٚنُے، کٲنٛسہِ ووٚنُے نوٚو۔ گاہ گاہ مےٚ ترٛوومَے کھیوٚن تہٕ چیوٚنُے، کٲنٛسہِ ووٚنُے نوٚو۔ کس وَنہٕ بہٕ ژے پتہٕ درٛاس کُنُے، کٲنٛسہِ ووٚنُے نوٚو۔ بسم اللہ الرحمن الرحیم۔ السلام علیکم ناظرین محترم، تُہۍ چھِو وٕچھان وائس آف صوفیزم تہٕ بہٕ چھُس تۄہہِ سۭتۍ تُہنٛدِس خدمتس منٛز بٹ ساحل۔ وۄمید چھم تُہۍ سٲری دوست ٲسِو خۄش تہٕ خۄشحال، وارٕ وٲتۍ روٗزِو انشاءاللہ۔ اللہ تعالیٰ تھٲینو صحت و سلامت، بخیر و عافیت پننٮ۪ن گرن منٛز تہٕ انشاءاللہ روٗزِو خۄشحٲلی سان۔ چونکہ از 16 جُلاے 2025، عرس مبارک جناب حضرت صمد میٖر صٲب رحمتہ اللہ علیہ، یُس زن مناونہٕ چھُ یِوان تِہنٛدِس آبٲیی علاقہٕ نمبل ہار، یُس زن ضلعہٕ بڈگامہِ پٮ۪ٹھ تقریباً 11 کلومیٹر دوٗر اکھ خوٗبصوٗرت علاقہٕ چھُ۔ تتھ عرس مبارکس منٛز مختلف تقریٖب منعقد سپدان چھِ۔ 15 جُلاے 2025 پٮ۪ٹھٕے آسان ختمات المعظمات، درود و اذکارن ہٕنٛز تقریٖب منعقد سپدان چھےٚ۔ تہٕ از 15 جُلاے ییٚتہِ کہِ زن محفلِ سماعُک انعقاد کرنہٕ یِوان چھُ، تہٕ یتھ منٛز زن واریاہن مشہوٗر و معروٗف فنکار پننہِ فنُک مظٲہرٕ کٔرِتھ صمد میٖر صٲبٕنۍ رحمتہ اللہ علیہ سٕنٛدۍ اشعار پٔرِتھ عاشقن ہٕنٛدۍ دِل شاد کرنہٕ یِوان چھِ۔ عقیدت مندانن ہٕنٛز کتھ کران چھِ أسۍ، مختلف علاقن پٮ۪ٹھ عقیدت مندان یتھ عرس مبارکس منٛز شرکت کرنہٕ خٲطرٕ یِوان۔ تہٕ اسہِ سۭتۍ چھِ وٕنکیٚس تُہنٛدِس سکریٖنس پٮ۪ٹھ نظرِ گژھان، أسۍ ونو کہِ یِہنٛدِس خاندانس سۭتۍ تعلق تھاون وٲلۍ، یِمن زن ابرار صٲب چھُ ناو، اور یِم بوزناون تھوڑا بہت ییٚمہِ عرس مبارکہِ خٲطرٕ کیٛاہ مُدعا مقصد چھُ یہِ عرس مبارک مناونس منٛز، تہٕ مزید ونن یِم حالات زندگی صمد میٖر صٲب رحمتہ اللہ علیہ سُنٛد، تہٕ تَمہِ پتن یہِ سلسلہٕ کِتھ کٔنۍ ووت پکان برونٛٹھ، اور تَمہِ پتن کیٛاہ کوٗشش چھِ یِہنٛد تہِ روٗزمٕژ صمد میٖر صٲبُن یہِ سلسلہٕ برونٛٹھ پکناونس منٛز۔ تہٕ پٔکِو زانو یِمن نِش یِہنٛدۍ خیالات، پٔکِو کرو ییٚمہِ پروگرامٕچ شروٗعات۔ وعلیکم السلام۔ آ، مےٚ چھُ ابرار احمد حظ ناو۔ صمد صٲب گٔیے مےٚ، یہِ میرے دادا جان۔ بِلکُل۔ تہٕ لٔڑکہٕ گوس بہٕ عاصی ابنِ صمد سُنٛد۔ غلام محمد میٖر صٲب ٲسۍ صمد صٲبَس لۄکُٹ ہیوٗ نیٚچوٗ، تہٕ تُہُنٛدُے گوس بہٕ فرزند، بِلکُل۔ ابرار احمد میٖر۔ تہٕ صمد صٲبُن دۄہ یَتھ پٮ۪ٹھ تُہۍ آز آو، بہٕ چھُس تُہُنٛد شُکُر گُزار، تۄہہِ کوٚڑوُ یہِ ٹایم۔ بِلکُل۔ تہٕ تُہۍ وٲتِو وٕنکیٚنَس میٛٲنِس دولت خانَس پٮ۪ٹھ، تَتہِ تہِ ٲسِو۔ تہٕ اَمیُک دُہُک چھُ گۄڈٕنٮ۪تھ وَنہٕ بہٕ، یہِ اوس 21 جوٗن آسان حظ۔ بِلکُل۔ کہِ انتظامیہ کَمہِ منٛز اوس کینٛہہ، اوس یہِ ہسا یہِ، کینٛہہ پانہٕ ؤنۍ، سُہ اوس بٮ۪مار، اوس سُہ، یُس نہ اَسہِ زیادٕ چھُ اَتھ بَناوان حظ۔ تہٕ بیٛاکھ تہِ چھُ، یِم چھِ سرینگرٕ، چوٗنٛکہِ صمد صٲبُن رِشتہٕ چھُ سورُے سرینگرَس منٛز۔ تِم ٲسۍ یور یِوان، تِم ٲسۍ بَناوان۔ تہٕ بیٚیہِ اوس اَسہِ پَننُے برادر اَکھ، سُہ اوس بٮ۪مار، تہٕ بیٚیہِ آو ساروی کھۄتہٕ بوٚڑ اَتھ منٛز محرم۔ تہٕ یِم گلوکار چھِ آسان کشمیٖری صوٗفی منٛز، یِم ٲسۍ نہٕ ایویلیبل کِہیٖنۍ تہِ۔ تہٕ سُہ تَمہِ موٗجوٗب پیوٚو یہِ پَتھ نیُن۔ یِہوٚے چھُ وجہ، یہِ پیوٚو 21 جوٗن بجایہِ گوٚو وۄنۍ یہِ 16 جُلاے۔ آیندٕ آسہِ نہٕ یَتھ ڈیٹَس پٮ۪ٹھ، آیندٕ آسہِ اِنشاء اللہ یُس وۄنۍ مُنتخب ڈیٹ آسہِ، سُہ پنٛنِسٕے ڈیٹَس پٮ۪ٹھ۔ تہٕ روٗد سوال تۄہہِ صمد صٲبُن۔ صمد صٲب چھُ، تۄہہِ پَیی چھُ، سرینگرٕ روزان ٲسمٕتۍ۔ وۄنۍ ؤنِو تُہۍ سرینگرٕ ییٚتہِ نمبلہار چھُ، یہِ کِتھ کٔنۍ چھُ سرینگرٕ؟ صمد صٲبُن بابہٕ صٲب اوس خٲلق صٲب، تہٕ یِم ٲسۍ نمبلہار روزان۔ یِم خٲلق صٲب أتۍ تہِ چھِ مدفوٗن، اَتھ چھِ وَنان، اَتھ یُس روزٕ چھُ صمد صٲبُن، اَتھ چھِ وَنان ناو اگر۔ اگر۔ اَتی چھُ خٲلق صٲب تہِ مدفوٗن، اَتی چھِ صمد صٲب تہٕ اَتی چھِ میٲنۍ یہِ ہسا یہِ بابہٕ صٲب۔ صمد صٲبنِس مٲلِس اوس ناو خٲلق صٲب، تِم ٲسۍ ییٚتہِ روزان نمبلہارَس منٛز۔ پَتہٕ چھِ تِم ٲسمٕتۍ مٔزوٗرۍ مَشقت کران تہٕ اَکھ رٮ۪واج چھِ، أمِس ہسا اوس ییٚتہِ خانٛدر کٔرِتھ تہٕ گَرٕ واجِنۍ گُزرییَس۔ سُہ صدمہٕ ہیوٚک نہٕ برداشت کٔرِتھ خٲلق صٲبَن تہٕ سُہ گوٚو سرینگر۔ تَتہِ لٲج أمۍ پَنٕنۍ زِندگی گُزارنہٕ خٲطرٕ، اوس زیننہٕ خٲطرٕ، کھٮ۪ن چٮ۪ن خٲطرٕ، أمۍ لٲج أری کٔشی کَرٕنۍ، مٔزوٗرۍ مَشقت کَرٕنۍ تہٕ روٗد یہِ أتۍ تہٕ أتھۍ سۭتۍ کوٚر أمۍ خانٛدر اَتہِ خٲلق صٲبَن۔ تٔمِس چھُ اوسمُت تٔمِس گَرٕ واجنہِ تٔمِس تورٕے زٕ لٔڑکہٕ، اَکھ لٔڑکہٕ سۭتۍ بیٚیہِ کوٗر۔ پَتہٕ ییٚلہِ خٲلق صٲبَن تٔمِس سۭتۍ نِکاح کوٚر، پَتہٕ آیہِ تٕہٕنٛدِ بطنہٕ منٛز صمد صٲب، بیٛاکھ بٲیِس ناو غلام محمد میٖر، بیٚیِس ناو عبدالرحیٖم میٖر۔ عبدالرحیٖم میٖر روٗدۍ تٔتی سرینگرٕ تہٕ غلام محمد میٖر یُس یِمَن سُہ گُزریٛاو، سُہ گوٚو اَنہورٕے اللہ تعالیٰ ہَس ٹوٹھ تہٕ بیٚیہِ روٗد صمد میٖر صٲب۔ پَتہٕ چھُ خٲلق میٖر صٲب تیٖتِس کالَس تَتہِ روٗد، تٔمۍ کوٚر صمد صٲبَس تٔتی خانٛدر سرینگرَسٕے منٛز۔ مگر خانٛدر کوٚرنَس نمبلہارُک، سۄ ٲس صمد صٲبَس پِتٕر بیٚنہِ۔ پَتہٕ ییٚلہِ خانٛدر وانٛدر گوٚو، کٔرِن بَچَن، چوٗنٛکہِ تِمَن دۄہَن ٲسۍ لۄکٹی یہِ ہسا یہِ خانٛدر کَران، 14-15 وُہرِس منٛز۔ تہٕ کوٚر صمد صٲبَن، یُتھُے یہِ خٲلق صٲبَن خانٛدر کوٚر پنٛنِس بَچَس، پَتہٕ آو أمِس پنٛنِس وطنُک اَمار خٲلق صٲبَس، یہِ کھوٚت یور۔ مگر ییٚتہِ ژاو نہٕ یَتھ محلَس منٛز کِہیٖنۍ۔ یہِ روٗد پَتہٕ أتھۍ جایہِ یادِ یہِ ہسا یہِ خۄدا کَران۔ کیٛازِ اَتھ منٛز ٲس اَسہِ نانۍ، یۄس صمد صٲبٕنۍ گَرٕ واجِنۍ تہِ ٲس، یا میٛٲنۍ والدہ محترمہ ٲس، یا یہِ ہسا غلام رسوٗل میٖر اوس مےٚ یہِ ہسا اَنکَل، تِم تہِ ٲسۍ وَنان، دوٚپُن، پَتہٕ روٗد سُہ خٲلق صٲب تٔتی عبادت کَران تہٕ اللہ تعالیٰ ہَس گوٚو سُہ أتھی ٹوٹھ۔ سُہ اللہ تعالیٰ ہَس ٹوٹھ گٔژھِتھ پَتہٕ آو صمد صٲبَس مطلب پنٛنہِ وطنُک اَمار، أمۍ دوٚپ، بہٕ دِمہٕ ہا مٲلۍ سٕنٛدِس وطنَس نظرا۔ تہٕ بہرحال، یہِ چھِ زیٖٹھ اَکھ داستان تہٕ سُہ کِتھ کٔنۍ ووت پَتہٕ یور تہٕ کوٚر تٔمۍ، کھوٚت سُہ یور، ہُہ بوے روٗد ہُتہِ، یہِ روٗد ییٚتہِ تہٕ ووت سُہ یور۔ شٲعری ہُنٛد یُس تُہۍ وَنان چھِو، شٲعری ٲسۍ صمد صٲبَس مٲلۍ میٖراث۔ خٲلق صٲب تہِ چھُ اوسمُت شٲعری کَران، مگر چوٗنٛکہِ تَمہِ ساتہٕ چھُنہٕ لیکھَن وولا اوسمُت کانٛہہ۔ صمد صٲبَس نِش اوس مُشکِلَن اُہُنٛد کانٛہہ، أمِس چھُ پیوٚمُت 15-20 کِلوٗمیٖٹر ییٚتہِ پٮ۪ٹھ، تَتھ وَنان وٕترِہِل، تَتہِ پٮ۪ٹھ نفر اَنُن، گُرِس پٮ۪ٹھ اوسمُت، سُہ چھُ اوسمُت لیکھان۔ یوٗت کال پَنٕنۍ بَچہِ فانٛفلے، یوٗت کال بٔڑۍ گٔے، اَدٕ ہیوٚت تِمو لیکھِتھ، پَتہٕ لیوٚکھ تِمو بَچو، چاہے سُہ میون اَنکَل اوس غلام رسوٗل میٖر، سُہ اوس صمد صٲبَس زیُٹھُے نیٚچوٗ، تَمہِ پَتہٕ اوس میون فادر غلام محمد میٖر، تِمو لیوٚکھ پَتہٕ۔ ییٚلہِ صمد صٲبَس پٮ۪ٹھ 20 کِلوٗمیٖٹر پٮ۪ٹھ پیوٚو یہِ ہسا اَنناوُن لیکھِتھ، تہٕ یہِ چھُ یہِ ہسا سیوٚدُے کَتھا زِ خٲلق صٲبنہِ وقتہٕ اوس نہٕ لیکھَن وول۔ تُہُنٛد کلام چھُنہٕ روٗدمُت۔ البتہ کینٛہہ مشہوٗر غزل وزل چھِ کینٛہہ تُہُنٛد، کینٛژھن بَچَن تہِ یاد، سُہ بُزرگَن نِش تہِ، سُہ اَچھِ پوشو جِگر گوشو، اَچھِ پوشو لولو، آو خٲلق چھٔتہِ ریشو، پاس کٔرۍزٮ۪س کلمُکُے، چھَپنہِ آسَے ژے نِشو، اَچھِ پوشو لولو۔ تہٕ بیٚیہِ چھُ صمد صٲب، أمۍ خٲلق صٲبَن بیٚیہِ تہِ زٕ ترٛےٚ غزل ؤنۍ، یِم چھِ وٕنکیٚنَس کِتابہِ منٛز قلم بند۔ تہٕ صمد صٲبَن لٔگۍ پَتہٕ یور یِتھ چھِ پَتہٕ کیوں تٔمِس چھُ نَروَریُک تہِ، تۄہہِ آسیو بوٗزمُت کینٛژھن غزلَن منٛز لیکھُت نَروَریُک تہِ، کینٛژھن چھُ نمبل ہارُک تہِ۔ روٗد صمد صٲبُن شٲعری کَران۔ چھِ کٔرمٕژ صمد صٲبُن شٲعری ہُنٛد ابتدا آسیو تۄہہِ بوٗزمُت، یہِ چھُ بوٗزمُت اَسہِ رٮ۪وایتَن منٛز، یہِ ہسا اوس مہاراجا ہری سِنٛگھ سٕنٛدِس محلہٕ خانَس کَران زیٚنہِ مٔزوٗرۍ۔ صمد صٲب۔ تُہۍ وٕچھِو، ییٚتہِ پٮ۪ٹھ اوس وَسان سُہ۔ گوٚو، اگر یہِ 30 کِلوٗمیٖٹر تور تام چھُ، آوُن جاوُن چھُ گژھان 60 کِلوٗمیٖٹر یہِ۔ گوٚو، 60 کِلوٗمیٖٹر اوس یہِ آوُن جاوُن دُہُک مسافت کران، تَمہِ پَتہٕ ٲسۍ واتان یور، اَمہِ پَتہٕ گرٕ چلاوان، اَمہِ پَتہٕ یادِ خۄدا سۭتۍ۔ تہٕ مگر ییٖژاہ وۄنۍ اللہ تعالیٰ، یِم چھِ ٲسمٕژ زبردست، چھُ اوسمُت أمِس کٲہِل تہٕ سُست اِنسان کھران۔ یہِ چھُ اوسمُت جفاکش، یِم چھِ آسٲنی جفاکش۔ تہٕ ییٚتہِ پٮ۪ٹھ چھُ اوسمُت یہِ مسافت کٔرِتھ تور وَسان۔ پَتہٕ چھِ مہاراجا ہری سِنٛگھس أہٕنٛز ایٖماندٲری وٕچھِتھ أمۍ سُنٛد تنخواہ بڑرومُت۔ سپوز اگر یِم 4 آنہٕ ٲسۍ، یِم بَنٲے 8 آنہٕ۔ بِلکُل۔ یہِ چھِ ایٖماندٲری۔ اچھا، اَمہِ پَتہٕ کوٚر أمۍ سُہ 8 آنہٕ أمِس تہٕ پَتہٕ دَپان أمِس مرشِد یُس اوس داندرِ کھا بَٹہٕ مالیُک خٲلق صٲب، تِہِنٛدِس وَننَس منٛز آو تِمَن، دِ سا صدا، دِ سا آلوا تہٕ ووٚن أمۍ پَتہٕ گۄڈٕنیُک غزل گوٚو یہِ أہٕنٛد شٲعری ہُنٛد ابتدا، بِسکار مُشکِل بار گوٚب گوم، بیٚتراوُن پیوم، گوٚو لالہٕ پانَس کالہٕ رنٛگوم، ویٚتراوُن پیوم۔ کیٛاہ کرنہِ آیوس سمسارس، غمہٕ روٚس نا مےٚ کھیوم۔ کیٛاہ کرٕ ازلس یہِ لیکھِتھ گوم، ویٚتراوُن پیوم۔ تہٕ یہِ چھُ باسان أہنٛدِ شٲعری ہُنٛد ابتدا۔ بُنیٲدی طور کَتھ چھِ أسۍ کران صمد میٖر صٲب رحمتہ اللہ علیہ، یُس زَن وادی کٔشیٖرِ منٛز سُہ اکھ ناو چھُ، یُس زَن سانہِ وادی کٔشیٖرِ ہٕنٛدٮ۪ن مُختٔلِف، أسۍ وَنو کہِ بَچَن تہِ، بُزرگَن تہِ، جوانَن تہِ، یِہٕنٛز شٲعری ہٕنٛز تہِ کَتھ کَرو أسۍ۔ مگر بُنیٲدی طور ییٚلہِ أسۍ تربیتٕچ کَتھ چھِ کَران، یِہِنٛدۍ مُرشِدِ پاک کٕم ٲسۍ یِمَن زَن یِمو بُنیٲدی طور تربیت دِژ؟ آ، بِلکُل، یہِ سوال کوٚر تۄہہِ اَصٕل۔ ییٚتہِ چھِ ٲسمٕتۍ حظ، یَتھ چھِ وَنان نمبل ہار۔ نمبل ہارَس سۭتی چھُ اَسہِ اَکھ گام ییٚتٮ۪تھ، کَمٕے بِلکُل، یور 5 مِنَٹ لَگان، 10 مِنَٹ تور واتنَس پیدل۔ تَتہِ چھُ اوسمُت وۄستہٕ خٲلق حبیٖب نجار۔ بِلکُل۔ سُہ چھُ گۄڈٕنیُک مُرشِد اوسمُت صمد صٲبَس۔ روٚٹ أمۍ گۄڈٕنیُک مُرشِد۔ تَمہِ پَتہٕ چھُ، ییٚلہِ سُہ خۄدایَس ٹوٹھ گوٚو، تٔمِس اوس یہِ دُنیا ترٛاوُن۔ تہٕ تٕہٕنٛدِس وَننَس پٮ۪ٹھ ووت یہِ داندرکھا بَٹہٕ مالوٗ وۄستہٕ خٲلقَس۔ بِلکُل۔ سُہ چھُ اوسمُت خٲلق صٲب، تٕہٕنٛدسٕے وَننَس پٮ۪ٹھ وٲتۍ۔ تَتہِ تہِ ییٚلہِ تٔمِس یہِ دُنیا اوس ترٛاوُن، ٲخری مُرشِد یُس صمد صٲبُن، سُہ اوس آنچہِ ڈوٗر اسلام آباد رمضان ڈار صٲب۔ رمضان۔ آ، یہِ چھُ ٲخری چھُ مُرشِد روٗدمُت چھُ روان تٔمِس۔ تۄہہِ فرمووُ مُختٔلِف مُرشِد پاکَن ہٕنٛز، أسۍ وَنو کہِ بیعت چھِ یِمو کٔرمٕژ، تربیت چھَکھ یِمَن مُرشِد پاکَن ہٕنٛز رٔٹمٕژ، تہٕ یِمَن کَمہِ حِسابٕچ، کٕمَن مُقاماتَن ہٕنٛز تربیت ٲس، یِتھ کٔنۍ زَن آز یِہِنٛزِ توٲریٖخ چھِ کِتابہِ منٛز لیکھِتھ چھُ؟ وٕچھ حظ، بہٕ وَنَے، یُس ییٚتٮ۪تھ حبیٖب صٲب ٲسۍ اَسہِ، حبیٖب نجار صٲب، یِم ہمساے گامٕکۍ، یہِ اوٚتَتھ گژھُن، چوٗنٛکہِ یِتھٮ۪ن بُزرگَن نِش، یِمَن خۄدا دوست اِنسانَن نِش گژھُن، اَسہِ ہِوٮ۪ن اِنسانَن تَگہِ نہٕ۔ بہٕ اوسُس وُنہِ تہِ، خبر تُہۍ ما ٲسِو نہٕ اَتہِ، بہٕ اوسُس یِمَن وَنان یی، مےٚ دوٚپمَکھ، روٗد چھُ پٮ۪وان، تُہۍ گوٚو تھوڑا یِتھ کٔنۍ، تُہۍ تھٲیِو گُلوکار، یہِ گُلوکار یُس چھُ، أمِس پٮ۪ٹھ تہِ تھٲیِو نظر۔ اگر نہٕ وۄنۍ تۄہہِ بہٕ آسہٕ فِکرِ تَران چھُو، مےٚ تہِ تَرِ نہٕ فِکرِ تہٕ بہٕ وَنہٕ تۄہہِ تَرِ، مگر یِمَن چھُ آسان نظر۔ بہٕ وَنہٕ ہا وٕنکیٚنَس کانٛہہ غزل، مگر یِمَن چھُ نظر آسان، نظرِ سۭتۍ چھِ یِمَن ہوٚٹ تہِ آسان، یِمَن چھِ، یِہِنٛدِ سۭتۍ چھِ گژھان۔ چوٗنٛکہِ یُس حبیٖب صٲب چھُ، اللہ تعالیٰ ہَن ٲسۍ بُزرگ کٔرمٕتۍ، تہٕ یِمَن چھِ آسان اَکھ وَتھ سَرٕنۍ۔ ییٚمہِ وَتہِ خٲطرٕ یِمو چھُ صمد صٲبَن ووٚنمُت، "لَہہ یُس کَرِ ییٚتہِ صمد میرٕ پانَس، سُہ چھُ شاہ، تَس کیٛاہ گُمانَس سۭتۍ۔" تہٕ یِمو چھُ، یُس ییٚمہِ خٲطرٕ چھُ تماہہِ دُنیاہَس لَتھ آسان دِژمٕژ۔ یِمَن پیٚیہِ رہبر تہِ یِتھی، یِمَن پیوٚو یہِ ہسا یہِ تَمہِ وقتٕکۍ۔ وٕنکیٚنَس وَنہٕ، بہٕ وَنہٕ نہٕ خۄداے دِنہٕ یہِ پِروٲر تہٕ رِشوٲر آسہِ، رہبرو بغٲر ییٚتہِ گُنماتو، یِم تہِ آسَن، مگر تِم چھِ وۄنۍ چوٗنٛکہِ قطعہ کلامہِ مےٚ گژھم، ییٚتٮ۪تھ پیوٚو مےٚ پنٛنِس بابہٕ صٲبُن اَکھ شعر یاد، تٔمِس، یُس مےٚ صمد صٲبَس نیٚچوٗ چھُ۔ تٔمۍ چھُ ووٚنمُت سَنہٕ 14س مُتعلِق۔ بِلکُل۔ مگر تَمہِ ساتہٕ اوس سُہ 12 وُہُر میون فادر۔ 12 وُہُر، یہِ ووٚن مےٚ أکۍ بُزرگَن، یہِ ہسا اوترَے جُمعہ دۄہ، دوٚپُن، "ہے، آسی صٲبُن نیٚچوٗ چھُکھا بوزٕ؟ مولا اوسُے سٔتمہِ پَران۔ گوٚو شیٚیمہِ ٲسۍ درٕج گژھان، 6 وُہُر اوس درٕج، گوٚو 7 6 گٔے 13 وُہُر آسہِ یا 12 وُہُر، 12 وُہُر۔ 12 وُہُرۍ ہسا ووٚن مےٚ چٲنۍ مٲلۍ، بخشی صٲب اوس ؤزیٖر اعظم۔ تَتہِ دوٚپُکھ، ہے، یہِ ہسا واتہِ صمد صٲبُن لٔڑکہٕ، یہِ وَنہِ ہا کینٛہہ۔ کیٛازِ وَنہِ؟ یہِ وٕچھُم یہِ تربیت پٮ۪ٹھ کُس یُس وَنان چھُ مےٚ۔" یِم بیان ٲس ماز پاو گٔمٕژ۔ بخشی صٲبنِس دورس منٛز، یہِ نہٕ أزیُک وقت، بخشی صٲبنِس دورس منٛز بیان تہٕ لُکن ٲس تَمہِ سۭتۍ بہان کیٛازِ گٔے؟ بِلکُل۔ کیٛازِ بخشی صٲب چھُ، بخشی صٲبَس چھُ خۄدایَن ناوٕے ژھُنمُت بخشی صٲب، بخشی گوٚو سُہ گِوَر، سُہ ٹریجرر، سُہ دینے والا، خزانہ بانٹنے والا۔ تہٕ أہٕنٛدسٕے دورَس منٛز پیوٚو یہِ بہانہٕ۔ پَتہٕ دوٚپُکھ، ہے، سُہ آسی صٲب وٲتۍ صمد صٲبُن لٔڑکہٕ۔ مےٚ باسان، پَتہٕ اوس وَنان بُزرگ، یِہوٚے کٔر أمۍ سٹاٹ، یہِ ہسا گوٚو صمد صٲبُن، ہے، میٛٲنۍ نیٚچوٗ ووٚن کَتہِ تام۔ اَدٕ چھُ پَتہٕ میٛٲنۍ فادرَن ووٚنمُت۔ دوٚپُن، یہِ چھِ نظرٕے، ییٚلہِ تٔمِس فادر سٕنٛز نظر ٲس، ہُمَن ٲس، أمۍ ووٚن پَتہٕ سُہ بیانہِ لٔج ماز پاو، ہر کُنہِ چیٖزَس لوٚگ چلے جاو۔ بخشی صٲب اَسہِ ضروٗر، أمِس گژھِ آسٕنۍ عمر بُر پوٗرٕ۔ مُبارک تَس ماجہِ یَس یہِ زاو، اَوَے کوٚرنَس بخشی ناو۔ میٖر آسیو بے گُمان، سَنہٕ 14 زان ٲخٕر زمان۔ 12 وُہُر بَچہِ چھُ کَران سَنہٕ 14 أزیُک۔ میٖر آسیو بے گُمان، سَنہٕ 14 زان ٲخٕر زمان، کیٛازِ بوے نہٕ بٲیِس ٲشناو۔ ہر کُنہِ چیٖزَس لوٚگ چلے جاو۔ یِہِنٛز رہبٔری، یِہِنٛدۍ مُرشِد ٲسۍ، یِمَن ٲسۍ ہاوان یِہوٚے وَتھ۔ یہِ نہٕ أزیُک یہِ تماہہِ دُنیاہَس منٛز یہِ موٗجوٗدٕ حالات مَنٛز نہٕ یہِ اِنسانَس، مطلب، یَژھٲنی چھُنہٕ میٖڈیاہَس پٮ۪ٹھ یا کُنہِ جایہِ کَتھ کَرنَس۔ تہٕ یَژھان چھُ بَس اِنسان پَنُن پان تہِ چھُس بہٕ وَنان، خۄداوندِ کریٖمَس دَپان، روزِ محشر چہِ رُسوٲیی نِش گژھِ بَچاوُن أکِس اِنسانَس وٕنکیٚنَس خاص کر۔ یِم ہستی یِم آسہٕ، یِمَن ٲسۍ مُرشِد تہِ تی، یِم بَنے پانہٕ تہِ تِتھی۔ یِتھ کٔنۍ مےٚ تۄہہِ ووٚن، صمد صٲبُن لَہہ یُس کَرِ صمد میٖر پانَس، سُہ چھُ شاہ، تَس کیٛاہ گَمانَس سۭتۍ تہٕ گُمانَس سۭتۍ۔ یہِ اللہ تعالیٰ ہَن ٲسۍ یِم یِمن، یہِ ہسا یِہٕنٛز ہستی، یِمو اوس پنُن پان گولمُت۔ تہٕ تَوَے ووٚن یہِ چھُ صمد صٲب وَنان أکِس جایہِ، بادم عدم میون گوٚو قدم، تَتہِ رٲے کم دمدار۔ ستن مُقامن ہتھ مےٚ ترٲیِتھ، وطن رووُم مے صمد میٖرس، یی سِر چھُ دیٖدن، تی باوُن چھُ دُشوار۔ تہٕ اللہ تعالیٰ ہن ٲس یِمن رہبٲنیت، یپٲرۍ اوس أمِس مول تہِ۔ یہِ ووٚن نہٕ مےٚ تۄہہِ، أمِس یہِ ہسا اوس مرشد حبیب نجار، مگر گۄڈٕ اوس مولٕے۔ بِلکُل۔ کیازِ مٲلۍ سٕنٛدسٕے تربیتس منٛز، یِتھ کٔنۍ أمِس پتہٕ میٲنِس مٲلِس ٲس۔ بِلکُل۔ تہٕ 9 وُہٕرۍ چھِ کٔرمٕتۍ۔ تہٕ یِم ٲسۍ، سُہ اوس سُہ دور، اَتھ منٛز اوس حیا، شرم، پردٕ، غذائے حلال، مانُن زانُن، بِلکُل۔ یُس نہٕ وٕنکیٚن کِس دورس منٛز ژٕ لبان چھُکھ۔ کِہیٖنۍ۔ مگر یِتھٮ۪ن جاین وۄنۍ کیٛاہ چھُ، اکھ سرور چھُ میلان۔ ییٚلہِ یِتھٮ۪ن جاین گژھو نا، اگر اِنسانس خبر کۭژاہ تہِ پریشٲنی آسہِ، یہِ چھُنہٕ ضروٗری أتھۍ دۄہس پٮ۪ٹھ، ایسپیشلی آسان یہِ ہسا گٮ۪ونہٕ کِس دۄہس پٮ۪ٹھ یا کانٛہہ، تُہۍ گٔژھِو عام دۄہن تہِ یِمن جاین۔ بِلکُل۔ تُہۍ گٔژھِو سلطان العارفین، تُہۍ گٔژھِو علمدارِ کشمیر، تُہۍ گٔژھِو دستگیٖر، تُہۍ گٔژھِو صمد صٲب، کُنہِ تہِ یِوان۔ اَتہِ چھُ أکِس اِنسانس آٹومیٹِکلی سرور میلان۔ مےٚ چھُ پانہٕ گوٚمُت، بہٕ چھُس پَران ییٚتہِ حظ اوسُس پَران درٛیگام کِتاب، مےٚ ٲسۍ سٲری وَنان ییٚتٮ۪تھ پَر تہٕ ہُتھ۔ مےٚ دوٚپُکھ، مےٚ چھُنہٕ وٕچھُن اَتہِ کُس چھُ پَران، پَرناوَن وول کُس چھُ، پَرَن وول کیٛاہ، مےٚ چھُ وٕچھُن، مےٚ چھُ بوٗزمُت 12 ؤرِیَن کوٚر قیام اَتہِ حضرت علمدارِ کشمیر رحمتہ اللہ نصر بابس درٛیگام۔ مےٚ چھُ سُہ مُقام تۄہہِ نہ سا ییٚتہِ کَتھ جایہِ پاکَس پٮ۪ٹھ چھُ حضرت علمدار۔ اَمہِ قٕسمُک اِنسان چھُس بہٕ، چھُس یِتھ کٔنۍ بوزان، بہٕ چھُس سارنٕے گُزٲرِش تہِ کَران، تمام وٕنکیٚنَس یِم جوان چھِ یا باقٕے چھِ بُزرگ، تہٕ اللہ تعالیٰ ؤنۍ پرٛٮ۪تھ کٲنٛسہِ یِمَن جایَن گٔژھِنۍ، مگر حقیٖقی معنن منٛز۔ یور گژھُن نَتہٕ بٔلۍ اور گٔژھِتھ گژھُن۔ بہٕ اوسُس وٕنۍ وَنان أمِس، ہے، وضوٗ کٔرۍتو، وضوٗ کٔرِتھ وٲتۍ۔ اَسہِ چھُ وضوٗ کَرُن۔ أسۍ چھِنہٕ تِم خوٗنہِ جِگرو یِمو طہارت کوٚر، وضوٗ کوٚر، تِمن طہارت کیٛاہ کَرِ؟ اَسہِ ہِوٮ۪ن نفرن چھُ وضوٗ کَرُن، أسۍ واتو یور۔ باقٕے یُس تُہۍ اَتہِ چھِو کَران، یہِ مَتہٕ کٔرۍتو کِہیٖنۍ۔ اَتٮ۪تھ چھِ یہِ کَتھ واتناوُن یِمن تام۔ بِلکُل۔ یِم نفر اَتٮ۪تھ چھِ، ما چھِ سٲری اَسی، أڑۍ چھِ زانَن وٲلۍ تہِ آسان۔ یُس یہِ گُلوکار اوس گۄڈٕنیُکُے، أمۍ ووٚن سُہ، یہِ ہسا یہِ ظہوٗر صٲبَن اَتہِ سُہ سٹاٹ کوٚر، تُہۍ ٲسِو نہٕ شاید تَمہِ ساتہٕ کینٛہہ۔ بہٕ گوس رُبوٗد، بہٕ چھُس أمِس وٕچھان، أکِس لۄکٹِس بَچَس، أمۍ سٕنٛز آواز کِتھ کٔنۍ نیران۔ بِلکُل۔ أتی توٚر مےٚ فِکرِ، نہ، أمِس چھِ نظر، یہِ چھُ نظرِ بغٲر چھُنہٕ کینٛہہ، أمِس چھِ رہبری، یِمن ہٕنٛز نظر چھِ، یۄس پیٖرِ کٲملن ہٕنٛز نظر آسہِ، یِمن چھُ یِہُنٛد وِجن چھُ پَتہٕ آسان کٔرِتھ۔ اللہ تعالیٰ کٔرِن پرٛٮ۪تھ کٲنٛسہِ واتنہٕ، کٔرِن یہِ ہسا یہِ سُہ نصیٖب یِمن جاین گژھنہٕ خٲطرٕ۔ یُس یہِ موٗجوٗدٕ دور چھُ وٕنکیٚنَس، موٗجوٗدٕ حالات مدِ نظر تھٲوِتھ، لۄکٹٮ۪ن بَڑٮ۪ن، یہِ آیہِ أسۍ وٕچھان چھِ یا سوشل میٖڈیاہَس منٛز گژھان، بہٕ چھُس سٮ۪ٹھاہ تنٛگ آمُت۔ وۄنۍ چھُس بہٕ دَپان پرٛٮ۪تھ کٲنٛسہِ کَران، یِم تہِ کٲم بِلا مسلہٕ پانہٕ ؤنۍ تھٲیِو تُہۍ ماے تہٕ محبت۔ ساروی کھۄتہٕ چھُ ماے تہٕ محبت۔ بِلکُل۔ کُنُے روزُن۔ بِلکُل۔ آ۔ تۄہہِ نِش یژھو زانُن کہِ ییٚتہِ کہِ زَن شٲعری ہٕنٛز أسۍ نظریہ وٕچھان چھِ صمد میٖر صٲبُن، تَتٮ۪ن چھِ تِمن لفظن ہٕنٛز عکٲسی کٔرمٕژ صمد میٖر صٲبن، أکِس عام شخصہٕ سٕنٛدِ خٲطرٕ سٮ۪ٹھاہ مُشکِل تِم سمجھٕنۍ۔ بِلکُل۔ مُختٔلِف، یعنی کہِ یِتھ کٔنۍ أسۍ وٕچھان چھِ، شٲعری کُن أسۍ وٕچھان چھِ، تَتھ منٛز چھِ تِم لفظ، یعنی کہِ تِمن ہُنٛد واش کَڑُن چھُ واریاہ مُشکِل سپدان۔ اَتھ مُتعلِق۔ وٕچھ حظ، بہٕ وَنہٕ اَکھ چیٖز، بہٕ وَنہٕ، مےٚ اوس یی وَنان ٲدۍ أکِس، دوٚپمَس، بہٕ گوٚژھ اَمے خاندانُک۔ بہٕ چھُس نہٕ صمد صٲبُن کِتابٕے پَران۔ بہٕ ییٚلہِ وٕچھان چھُس، اَتہِ چھِ مےٚ تِم الفاظ یِوان، اِنسان چھُ حٲرتَن گژھان۔ اگر اَتہِ چھُنہٕ PhD چَلہِ، نہ کینٛہہ، اگر اَتہِ تہِ خبر کوٗتاہ دِوان، اَتھ ہیٚکہِ نہٕ سُہ توٚتام کٔرِتھ۔ أڑۍ چھِ کَران پنٛنہِ حِسابہٕ، ہَے مطلب یِتھ کٔنۍ صمد صٲبَن ہسا چھُ ووٚنمُت، تٔمۍ یِتھ کٔنۍ کَرٕ بہٕ، مےٚ اَمیُک معلوٗم، بہٕ چھُس اَتہِ سٮ۪ٹھاہ مطلب کوٗشِش کران پَتھ روزنٕچ۔ کیٛازِ مےٚ ووٚن پنٛنِس فادر سُنٛد، پنٕنۍ فادرَن چھُ مےٚ اَکھ مرثیہ لیٚچھمٕژ۔ تَتھ اوس، تَمہِ ساتہٕ اوس مےٚ پیٚتٕر تہِ زِندَے، غلام رسول میٖر۔ بِلکُل۔ تَمہِ ساتہٕ چھُ اوسمُت موتی لال ساقی، ییٚمۍ ایڈِشن یہِ، یُس یہِ کُلیاتِ صمد میٖر چھِ، فٔسٹ ایڈِشن یُس کلچر اکیڈمی تھوٚو، سُہ چھُ موتی لال ساقی، یُس سُہ پنڈت اکھ اوس، تٔمۍ لیٚچھمُت۔ تَتٮ۪تھ چھُ اوسمُت وزن پھٕٹان أکِس شعرَس۔ سُہ چھُ میٲنِس فادر سُنٛد۔ سُہ چھُ نادِ علی اکھ کر، تَتھ منٛز چھُ اوسمُت یِمن کِہیٖنۍ توٚگ نہٕ تِم، نہ توٚگ موتی لال ساقی یُتھ ٲسِتھ نہ میٲنۍ پیٚترَن۔ پَتہٕ چھُس لیوٗکھمُت، تھوٚومُت اِنسانَس تھوٚومُت، نہ وزن سُہ رُکاونہٕ خٲطرٕ۔ تِہُنٛد مُدعا تہٕ مقصد کیٛاہ اوس؟ وۄنۍ وٕچھکھ ژٕ صمد صٲبنٮ۪ن کلامن منٛز، اَتہِ وٕچھکھ ژٕ سنسکرت تہِ، اَتہِ وٕچھکھ ژٕ شاستر تہِ، اَتہِ وٕچھکھ ژٕ پٔرشن، فارسی تہِ، بِلکُل، تہٕ اُردو تہِ۔ تہٕ بہٕ چھُس حٲرتن گژھان، مےٚ وٕچھ اکھ فارسی غزل، ہٮ۪کہٕ نہٕ بہٕ ؤنِتھ کینٛہہ، مگر یُتھ دردِ دل نزدِ تو گفتم رو تو ای بادِ صبا، با ادب زہر میکن روبروی مصطفیٰ۔ ییٚلہِ بہٕ وٕچھان چھُس نا یہِ، صمد صٲب چھُ یَپٲرۍ اَن پَڑھ، اگر تَتھ سُم وٕچھو، دُنیٲیی تعلیٖم تہِ نہٕ، کِہیٖنۍ۔ دیٖنی تعلیٖم منٛز کانٛہہ مکتب، سکوٗل یَتھ وَنان چھِ سُہ درس گاہ، تور تہِ نہٕ گژھُن۔ کِہیٖنۍ۔ مگر تَمہِ پَتہٕ چھُ یُتھ فرمومُت یِمو، یِم لفظ وٕچھکھ ژٕ، ہا، وۄنۍ چھُ مےٚ أکۍ ووٚن مےٚ یِتھَے کٔنۍ سنسکرت کِتھ کٔنۍ أمِس۔ ہِندی لفظ ہسا وٕچھ اکھ أمِس کٮ۪ن۔ مےٚ اوس، چوٗنٛکہِ یہِ آسہِ، یہِ چھُ یَتھ منٛز تہِ کٕلیر، یُس یہِ موتی لال ساقی چھُ اوسمُت، أمِس اوس ماتامال ییٚتہِ کرٛمشیر چھُ یَتھ، بِلکُل۔ کِلوٗمیٖٹر اکھ۔ سُہ چھُ اوسمُت تور یِوان گژھان۔ تِم پٔنڈِتھ چھِ ٲسمٕتۍ صمد صٲبَس نِش یِوان۔ بِلکُل۔ تِمن سۭتۍ وۄتھُن بِہُن، کیٛازِ پٔنڈِتن یُس پَنٕنۍ یہِ ہسا اکھ تواریٖخ چھےٚ تِمن نِش، تِہُنٛد وۄتھُن، کینٛہہ وٲڈ چھِ پَتہٕ چھِنہ قۄدرٔتی گژھان۔ ییٚمہِ ساتہٕ اگر بہٕ کُنہِ جایہِ گژھٕ، اگر بہٕ تَتہِ 10 ؤرِین روزٕ، مےٚ گژھِ تَتِچ لنٛگویج، اگر نہٕ کِہیٖنۍ تہِ، اگر نہٕ پوٚرمُت تہِ آسہِ، تِہِنٛز لنٛگویج ہٮ۪کہٕ بہٕ بوٗلِتھ۔ پَتہٕ چھُ کُنہِ کانٛہہ لفظ فِکرِ تَران۔ تِم لفظ چھِ گٔمٕتۍ یِمن منٛز۔ تہٕ سنسکرت چھُ یا باقٕے چیٖز۔ یُس وۄنۍ پٔرشن ؤرشن، سُہ گوٚو اللہ تعالیٰ سٕنٛز، یہِ ہسا یہِ خۄدا داد، یہِ سُہ ییٚمہِ خٲطرٕ اِنسان آو، ییٚمہِ خٲطرٕ خۄداوندِ کریٖمن یہِ اِنسان یَتھ کایناتَس منٛز سوٗز۔ اَوَے چھُس بہٕ وَنان، عرشِ عظیٖمَس پٮ۪ٹھ جلوہ افروز وحدہ لا شریٖک خۄدایَن ییٚمہِ مقصد خٲطرٕ اِنسان سوٗز، سُہ مقصد کوٚر صمد صٲبَن۔ سُہ صمد صٲبَس سۭتۍ یا باقٕے صٲبَن، یِمو پٔکۍ تٔتھۍ مقصدَس پٮ۪ٹھ، یِمو کٔر سۄے شریعت اپنٲو، یِمو کوٚر دۄہ تہٕ راتھ، یِمو کوٚر رسوٗلِ پاک صلی اللہ علیہ وسلم سٕنٛز اطاعت، یِمو کوٚر گۄڈٕ نبی سٕنٛز اطاعت تہٕ اللہ تعالیٰ سٕنٛز اطاعت، یِم وٲتۍ اَتھ مُقامَس۔ اَتہِ چھُنہٕ ضروٗری پَتہٕ پَرُن کِہیٖنۍ۔ اَتہِ چھُ پانَے وۄتھان۔ سُہ زانُن، ییٚتہِ کہِ زَن وٕچھان چھِ أسۍ صمد میٖر صٲبٕنۍ بے شُمار تِم اشعار تِہنٛدٮ۪ن کِتابَن اندر درٕج چھِ۔ تۄہہِ نِش یژھو زانُن، بحیثیت تہِ تُہۍ چھِو یِہنٛدِس خاندانَس سۭتۍ وابستہٕ، اشعار یُس تُہنٛدِس دِلَس اکھ الگ زیٖنت بخشان چھُ یا تۄہہِ من پسنٛد کانٛہہ اشعار چھُ، کانٛہہ شعر چھُ؟ بہٕ وَنہٕ گۄڈٕنٮ۪تھ صمد صٲبنہِ شٲعری منٛز، ییٚلہِ ژٕ گۄڈٕنٮ۪تھ گۄڈٕنِکہِ پٮ۪ٹھَے وٕچھکھ، اَتہِ چھُ دِلَس سٲری شعر یَتھ منٛز نہ، مےٚ چھُ گژھان زیادٕ سُہ یہِ، سُہ نعتِ شریٖف اَکھ چھُ تِہُنٛد سُہ۔ اَکھ چھُ سُہ قد چونُے وٕچھ مےٚ بالا، یا محمد مصطفیٰ، حد لا حد عرشِ اعلیٰ، یا محمد مصطفیٰ صلی اللہ علیہ وسلم۔ یا أتھۍ منٛز چھُ سُہ بیٛاکھ، صد کوثر چھلہٕ ہا زبان، ادٕ کرٕ ہا تِہُنٛد آسُن بیان، توتہِ ما گژھٮ۪م بے ادبی، اے شاہ رسوٗلِ عربی۔ بہٕ چھُس وٕچھان، کوٗتاہ چھُ اوسمُت رسوٗلِ پاک صلی اللہ علیہ وسلم سُنٛد، وٕچھ کیٛاہ ییٚمہِ ساتہٕ ذِکِر آسہِ۔ ییٚلہِ وۄنۍ أزیُک زمانہٕ چھُ، پَنُن پان چھُ، پَنٕنۍ بَچہِ چھِ، ماحول چھُ أنٛدۍ پٔکۍ، نبی سُنٛد صلی اللہ علیہ وسلم اسمِ مُبارک ہٮ۪تھ دروٗد تہِ چھِنہٕ پَران کِہیٖنۍ۔ تہٕ ییٚلہِ بہٕ وٕچھان چھُس اَکھ سُہ، أسۍ وَنو ظٲہری اَن پَڑھ، بِلکُل۔ ہٮ۪نَس نہٕ ووٚن، اَتہِ چھُس بہٕ وٕچھان تِم، بہٕ چھُس دَپان کوٗتاہ چھُ ووٚنمُت، خفہٕ دِلَس چھُم زورٕ وَدٕ ہا، اورٕ گژھِ نا اَکھ صدا۔ ہاں؟ یِم شعر وٕچھُس بہٕ دَپان اِنسان، بہٕ چھُس آسان، پَتہٕ چھُس بہٕ بنٛدٕے کَران، بہٕ چھُس دَپان نہ، وۄنۍ چھُنہٕ مےٚ، حالانکہِ قرآنِ مجیٖدَس تِلاوت کٔرٕم، اَتھ تہِ چھُس بہٕ دِوان دۄہَے نظرا نظرا، وٕچھان بہٕ، یہِ کیُتھ کمال چھُ۔ ییٚلہِ یِمو پَنٕنۍ زِندگی وقف کٔر اَمہِ خٲطرٕ، حقیٖقی معنن منٛز، تیٚلہِ وٲتۍ یِم اَتھ مُقامَس منٛز، یِمو ووٚن سورُے۔ اَتہِ چھُس بہٕ وٕچھان، مطلب، کوٗتاہ چھُ أکِس اِنسانَس کوٗتاہ پَزِ کَرُن۔ بہٕ وَنہٕ تۄہہِ، مےٚ دُنیا دٲری تہٕ دیٖندٲری۔ بِلکُل۔ ییٚلہِ بہٕ وٕچھان چھُس صمد صٲبٕنۍ دیٖندٲری، بِلکُل۔ تَتہِ چھُ مےٚ پٮ۪وان یاد حضرت عیٖسیٰ علیٰ نبینا علیہ الصلوۃ والسلام۔ اَکھ شخص گوٚو حضرت عیٖسیٰ علیٰ نبی علیہ الصلوۃ والسلام، اے عیٖسیٰ علیہ السلام، مےٚ تھاو تہٕ پانَس سۭتۍ، پنٛنِس صحبتَس منٛز، بہٕ بیٚہمہٕ ہا ژےٚ نِش۔ دوٚپنَس، ژٕ ہسا روزَکھ مےٚ نِش، ژٕ چھُکھا دیٖن ژھانٛڈان کِنہٕ دُنیا؟ دوٚپنَس، نہ حظ، دیٖن۔ دوٚپنَس، دَرِ کَتھ روز، اَتہِ ما اوس روز ژٕ؟ دَپان، گۄڈٕنیُکُے دۄہ چھُ حضرت عیٖسیٰ علیٰ نبی علیہ السلام، أمۍ اَننایہِ ترٛےٚ ژۄچہِ۔ تناوُل چھُ کَرُن، أمۍ کھیٚیہِ ژوٚٹ۔ دوٚپنَس، ژٕ کٔژ کھیٚکھ؟ دوٚپنَس، بہٕ تہِ حظ کھٮ۪مہٕ اَکھ۔ یہِ چھُ ضروٗری، ییٚلہِ پیغمبر اسلام، أمۍ کھیٚیہِ اَکھ تہٕ أمۍ کھیٚیہِ اَکھٕے۔ ترٛیٚیو منٛز کُس ہُرے اَکھ۔ بِلکُل۔ اَمہِ پَتہٕ آو وضوٗ ٹایم، دوٚپنَس، بہٕ یِمہٕ یَتھ دٔریاو پٮ۪ٹھ وضوٗ کٔرِتھ۔ اورٕ آو، اَتہِ وٕچھ نہٕ ژوٚٹ، ژوٚٹ ٲس ییٚمہِ کِنۍ۔ دوٚپنَس، ژوٚٹ کوٚت گٔے؟ دوٚپنَس، مےٚ نہ حظ پَے کِہیٖنۍ۔ دوٚپنَس، چوٗنٛکہِ أسۍ چھِ پیغمبر، پیغمبرَن چھِ معجزٕ، اَسہِ چھِ پَے ژوٚٹ کوٚت گٔے۔ دوٚپنَس، نہ، مےٚ چھَنہٕ پَے کینٛہہ، اَمہِ پَتہٕ تہِ پَے۔ رَژھِ ہنا درٛاے اور، اَتہِ وٕچھِکھ اَکھ ہِرَن۔ یہِ أنِکھ اورٕ، ہِرنہِ سۭتۍ چھِ بَچہِ، اَکھ بَچہِ کوٚرُکھ ذبح، کھیوٚوکھ، أمِس تہِ کوٚرُکھ تناوُل۔ أمۍ ییٚمہِ ساتہٕ أمۍ وٕچھ، یہِ چھُ آسان کھٮ۪وان چٮ۪وان، أمۍ تہِ کھیوٚو، پیغمبر أمۍ تہِ، دوٚپنَس، "کر سا یِم أڈجہِ جمع۔" اَنٮ۪ن أڈجہِ، دیُتنَس پھۄکھ، بُکمہِ خۄدا، تِم بَچہِ ووٚتھ تہٕ درٛاو پنٛنہِ۔ دوٚپنَس، "وَن سا، وۄنۍ وَن تہٕ مےٚ ژوٚٹ کٔمۍ کھیٚیہِ؟" دوٚپنَس، "مےٚ نہ حظ پَے کِہیٖنۍ۔" اَمہِ پَتہٕ درٛاے یِم اوکُن، یِمَن چھُ دٔریاو کرٛاس کَرُن۔ دٔریاوَس کرٛاس کَران کَران چھُ آب وَسان۔ دوٚپنَس، "وَس سا تہٕ پَکان چھُ۔" کوٚر یِمو دٔریاو کرٛاس۔ دوٚپنَس، "ژٕ وٕچھ سا، تَمہِ دٔریاو توٚرُکھ ژٕ، یَتھ آب رَوان اوس۔ پھَٹنُک آو نہٕ کانٛہہ۔ وۄنۍ وٕچھ ژٕ ییٖتۍ معجزٕ، وۄنۍ وَن تہٕ وۄنۍ ژوٚٹ کٔمۍ کھیٚیہِ؟" دوٚپنَس، "مےٚ نہ حظ پَے۔" اَمہِ پَتہٕ چھِ ترٛیٚیِم اَنان یہِ سۄنہٕ ڈیر۔ سۄنہٕ ڈیرَس چھُ کَران ترٛےٚ ڈیر۔ اَکھ چھُ رَٹان عیٖسیٰ علیہ السلام، بیٛاکھ چھُ أمِس شخصَس دِوان، دَپان چھُس، "رَٹھ سا ژٕ۔" اَتہِ ہُریو ترٛیٚیِم ڈیر۔ دوٚپنَس، اے شخص، یہِ ترٛیٚیِم ڈیر دِمہٕ بہٕ وۄنۍ تَس، ییٚمۍ ژوٚٹ آسہِ کھیٚمٕژ۔ دوٚپنَس، اے عیسیٰ علیہ السلام، سُہ حظ کھیٚیہِ مے۔ اَتہِ آو دُنیا۔ بِلکُل۔ اوٚتانۍ اوس دیٖن۔ تہٕ ییٚلہِ بہٕ یَتھ سَنان چھُس، یِمو کٔر دیٖندٲری، بِلکُل۔ یِمو کوٚر تماہی دُنیاہَس لَتھ، ہاں؟ تہٕ یِم وٲتۍ اَتھ مُقامَس۔ اَتہِ ییٚلہِ بہٕ صمد صٲبُن وٕچھِ، اَتہِ کیٛاہ وَنہٕ بہٕ؟ اَتہِ چھُ اَکھ اَکھ، یہِ ہسا یہِ مِصرٕ، اَکہِ کُنہِ غزلُک، سُہ چھُ معنیُک اَکھ سمندر۔ تَتہِ چھُ اِنسان ژھۄپہٕ کٔرِتھ مےٚ نِش یُس وۄنۍ چھُسَے بہٕ یہِ تہِ آسان پَران، بہٕ چھُس دَپان، خۄدایا، یِہِنٛدِ ہسا کیٛازِ پَنٕنہِ زِندگی منٛز ما آسَن کینٛہہ غلطی گٔمژٕ؟ اِنسان چھُ، چھُنہ، یہِ چھُ اشرف المخلوقات، مگر زِندگی منٛز چھِ غلطی گژھان۔ بہٕ چھُس دَپان، اللہ تعالیٰ بچٲوِن یِہِنٛدی وسعت۔ یِہُنٛدُے چھُ دیُت، کیٛازِ صمد صٲبَن چھُ ووٚنمُت، پھیٖرۍ مالَے لٲنۍ، اَتھ پٮ۪ٹھ چھُم پَژھ لیکِن زیادٕ پَہَن۔ پھیٖرۍ مالَے لٲنۍ ژوٗرَس، میٖر سَمجھِس برونٛٹھ آو۔ پیٖر در پیٖر گژھ چٮ۪وان مَس، میٖر ما خام درٛاو تَے۔ مےٚ نِش چھُنہٕ، میٛٲنِس بَچَس نِش، تٔمِس نِش چھُنہٕ، تٔمِس کانٛہہ، یہِ روزِ نہٕ سِلے، یہ تھکنے والا نہیں، اَتہِ نیرِ یہِ کُنہِ نَتہٕ کُنہِ جایہِ نیرِ اِنشاءاللہ۔ وۄنۍ چھُ سون لول بَرُن اَتھ کلامَس، یِمَن دۄہَن اوٚتَتھ واتُن، یِمَن جایَن گژھُن، اَتہِ یُس یِوان چھُ، تٔمِس وَنُن کَمہِ حِسابہٕ شوٗبہِ، کِتھ کٔنۍ، کیٛازِ یِتھِس دُنیاہَس منٛز چھُ وٕنکٮ۪ن کِس دورَس منٛز، بِلکُل۔ لُکھ ایویر کَرٕنۍ، ہے، بِلکُل۔ کِتھ کٔنۍ وٲتۍ یِمَن جایَن، کِتھ کٔنۍ پَزِ اوٚتَتھ گژھُن، احترام کَمہِ حِسابہٕ پَزِ کَرُن۔ نَتہٕ چھِ عام اَژان مےٚ ہیوٗ اِنسانا، ژاو نہٕ پَیی، ہُہ چھُ تِم فضوٗلیات، مگر تِمَن چھُ اِنشاءاللہ کاٹھ کوٗشِش، اگر ٲس زِندگٲنی تہٕ تَتھ چھِ کَران کوٗشِش۔ تہٕ کِتھ کٔنۍ نِمون پنٛنِس اینٛڈَس تہٕ آیِندٕ اِنشاءاللہ آسہِ رُتُے رُت۔ تہٕ بیٚیہِ یِم اَتہِ یِنہٕ وٲلۍ چھِ، یُس وٕنکیٚنَس وٕچھِو تُہۍ یُس پیوٚو کَرُن، اَتہِ آسہِ اِنشاءاللہ رۄبہٕ سٕنٛدِ مدتہٕ سۭتۍ کَرو أسۍ ہسا اَتہِ نوٚو کَنسٹرٛکشَن کینٛہہ، چوٗنٛکہِ آستان روزِ تہِ باقٕے ٲس کَرٕنۍ، وٕنکیٚنَس روٗد گژھِ نہٕ پیوٚن، بِلکُل۔ شیٚلٹَر چھِ، مسجد چھِ، کانٛہہ نٮ۪ماز پَرِ یا باتھ روٗمُک چھُ، تِم اِنشاءاللہ خۄدا سٕنٛدِ فضلہٕ کرمہٕ سۭتۍ تہٕ یِہِنٛدِ دُعا سۭتۍ کَرو سُہ اِنشاءاللہ۔ اِنشاءاللہ تۄہہِ نِش یہِ بوزنووُ تۄہہِ یِہٕنٛز حالاتِ زِندگی۔ کیٛاہ مُختصراً یَژھو تۄہہِ نِش زانُن کینٛہہ کرامات یِم زَن یِمو پنٛنہِ حالات زِندگی طور اَندَر کَرِمَژٕ چھِ، یَتھ منٛز زَن زائرینَن ہُنٛد کٲفی یہِ عقیٖدٕ روزان چھُ، کینٛہہ یَژھو باوٕنۍ یِہٕنٛز؟ کرامات چھِ، بہٕ اوسُس واریاہ، بہٕ چھُس نہٕ آز زیادٕ کرامات یَژھان وَنُن کینٛہہ۔ بِلکُل۔ مےٚ وٕچھ، سوشَل میٖڈیاہُک دور چھُ، تہٕ بہٕ چھُس خۄداے دِنَے تِمَن خلاف کینٛہہ۔ مےٚ وٕچھ صمد صٲب، یِم گٔے، یِہُنٛز چھِ الگ کَتھ۔ شمس صٲب چھِ رسول مےٚ باقٕے۔ آز وٕچھ مےٚ تِم تہِ سوشَل میٖڈیاہَس پٮ۪ٹھ، یِم پَنُن سورُے وَنان چھِ۔ بہٕ ہسا گوس بسنت باغ، تَتھ لگووُم دٔریاوَس وۄٹھ، تَتہِ روٗدُس 7 دۄہَن ہُہ، یُس نہٕ، مطلب، اِنسانَس ما اگر ما تٔمۍ کوٚر کٲنٛسہِ کیٛاہ کوٚر، یہِ چھُنہٕ وَنُن۔ بِلکُل۔ یِمَن چھِ پَنٕنۍ جاے، یِہٕنٛز کرامات چھِ ساسہٕ بٔدۍ۔ بِلکُل۔ تُہۍ چھِو پرٛژھان مےٚ صمد صٲبُن۔ بہٕ وَنہٕ گۄڈٕنٮ۪تھ خٲلق صٲبُن۔ خٲلق صٲبُن، یُس تُہۍ وٲتِو اور، اَتہِ چھِ بوٗنۍ اَکھ۔ بِلکُل۔ بوٗنہِ پٮ۪ٹھ چھِ گۄلاب تھٔر۔ ٲس مےٚ نانۍ وَنان، صمد صٲبٕنۍ گَرٕ واجِنۍ یۄس ٲس، بِلکُل۔ سۄ گٔے مےٚ نانۍ۔ سۄ گُزرے میٛٲنِس مٲلِس پَتہٕ 2 وٕہٕرۍ۔ اچھا۔ سۄ ٲس مےٚ وَنان، دوٚپُن، ییٚلہِ یہِ ہسا یہِ خٲلق صٲب آو پَتہٕ شہر ترٛٲیِتھ، بیوٗٹھ أتی، یور ژاو نہٕ کِہیٖنۍ۔ پَتہٕ ہسا اوس اَکھ مٔریٖدَن، أمۍ اوٚن أمِس پوش۔ أمِس دوٚپمَس، "سۄ مُشکہٕ نہ چھےٚ۔" یِم لَگوو یِم گۄلاب اَتھ تھَرِ نَے بونہِ پٮ۪ٹھ۔ تہٕ بہرحال اَسہِ وٕچھ، مےٚ تہِ گٔے وۄنۍ 50، 55 ؤری وٕچھان یہِ ہسا یہِ گۄلاب تھٔر۔ البتہ وٕچھمَس گۄلاب ترٛےٚ پھۄلان۔ تہٕ تِمَن گۄلابَن گوٚو تھَکھ ہیوٗ، تِم چھِنہٕ وٕنہِ، مگر سرسبز تہٕ شاداب چھِ۔ پوشہٕ تھٔر چھِ سرسبز تہٕ شاداب۔ اللہ تعالیٰ بچہِ ۂش نہٕ کِہیٖنۍ۔ البتہ ہُمَن لوٚگ تھَکھ۔ یِم ترٛےٚ پوش تَتھ منٛز آے، تِمَن لوٚگ تھَکھ۔ مےٚ چھِ تھوڑا یاد، ییٚمہِ ساتہٕ میون فادر ییٚمہِ دُنیا درٛاو، تَمہِ پَتہٕ باسیو نہٕ مےٚ اَتھ، نہ سُہ گۄلاب ترٛیٚیو منٛز پھۄلان کانٛہہ۔ تہٕ مگر سرسبز تہٕ شاداب چھِ۔ تِم چھِ وٕنہِ تہِ گۄلاب۔ آ، سُہ گۄلاب تھٔر وٕنہِ تہِ، بِلکُل۔ اگر تُہۍ وٕنہِ تہِ گٔژھِو، تُہۍ ہیٚکِو اَمہِ پَتہٕ وٕچھِو تَتہِ۔ تہٕ میٖر صٲبٕنۍ چھِ، ییٚمۍ سُنٛد چھُ، بہٕ وَنو تۄہہِ، راتھٕے چھُس بہٕ ییٚتٮ۪تھ ماسہِ نِش۔ دوٚپُن، میون ماجہِ بٕڈِبَب، حاجی احمد صوفی، یُس ییٚتی چودھرِ باغ۔ دوٚپُن، یہِ ہسا آو اَکہِ دۄہ تہٕ میٖر صٲب چھُ دارِ پٮ۪ٹھ بِہِتھ۔ یِم اَمہِ علاوٕ آسَن ساسہٕ بٔدۍ کرامات۔ بہٕ چھُس وَنان یہِ مےٚ بوٗز وۄنۍ۔ بِلکُل۔ دوٚپُن، یہِ ہسا ووت تہٕ صمد صٲب چھُ اوسمُت پٔتمہِ ایامِ پیٖری منٛز چھُ اوسمُت سُہ سٮ۪کھ مُران۔ ییٚکیٛاہ یِتھ کٔنۍ چھُ دَپان، رٮ۪وایتہِ منٛز چھُ تٔمِس اوس سُہ گوٚلمُت تہِ سُہ پَتہٕ۔ سُہ ہسا اوس سٮ۪کھ مُران تہٕ دوٚپُن، یہِ چھُ ہیٚرِ بِہِتھ تہٕ میون ماجہِ بٕڈِبَب آو، حاجی احمد صٲبُن ووت بۄن۔ دوٚپُن، صمد صٲبَس نِش کھوٚت سلامت، دوٚپنَس، حاجی صٲبا، دِل ملوٗلٕے چھِ۔ گوٚو میٛانہِ ماجہِ ہُنٛد مول۔ بِلکُل۔ دوٚپنَس، دِل ملوٗلٕے چھِ۔ دوٚپنَس، کیٛاہ؟ دوٚپنَس، بہٕ حظ اوسُس باپٲرۍ چھُس نا، پونٛسہٕ چھِ واریاہَن ترٛٲومٕتۍ، مگر واپَس چھُنہٕ اَنان کِہیٖنۍ۔ کٕہٕنۍ۔ یہِ کَتھ بوٗز مےٚ، یَتھ گوٚو مُشکِلَن رٮ۪تھ بوٗزمٕتۍ۔ بِلکُل۔ دوٚپمَس، "وۄنۍ کیٛاہ چھُکھ دِنہٕ؟" دوٚپمَس، "حظ، کٕہٕنۍ، مےٚ حظ کَتہِ؟" دوٚپمَس، "گوٚو، ژٕ آسَکھ نہٕ گوٚمتُے تِمَن نِش گوٚو نا؟" دوٚپمَس، "یَپٲرۍ حظ کٲنِر چھُ، تحصیٖل چاڈورَس، مےٚ حظ دِتۍ پونٛسہٕ، مگر وۄنۍ حظ پَنٕنۍ کِنۍ حظ گوس، گُر تُلُم، گوس، مگر دِتۍ نہٕ حظ کٲنٛسہِ۔" دوٚپمَس، "ہسا نیر، خۄداے کَرِ سہلٕے، وَلہٕ ہٮ۪موکھ۔" بِلکُل۔ دوٚپُن، سون ماس چھےٚ مےٚ وَنان، سون مول ووت تور گَرٕ، تَتہِ گُرۍ وٲلۍ آنٛگنَس منٛز۔ بِلکُل۔ پونٛسہٕ ہٮ۪تھ۔ اورَے آمٕتۍ۔ اورَے آیہِ یِم اَمہِ ساتہٕ، یِمو بوٗز نہ۔ بِلکُل۔ تہٕ یِم چھِ اللہ تعالیٰ ہَن، وٕچھ حظ، اَتھ چھُ ووٚنمُت سُہ ڈاکٹر اقبالَن تہِ سُہ، "خدائے لم یزل کا دستِ قدرت تو زباں تو ہے، یقین پیدا کر غافل کہ مغلوبِ گماں تو ہے۔" یُس اللہ تعالیٰ سُنٛد ٹوٹھ آسہِ، اُہُنٛد دستِ پاک چھُ خۄداے سُنٛدُے بدوان، أہٕنٛز زبان چھِ بے شک۔ زبان۔ تہٕ اس لیے چھِ یِہٕنٛز، یَتھ وَنو أزکِس اصطلاحَس منٛز چھِ اِنٛگلِش پٲٹھۍ وَنان پرٛڈِکشَن، پیشن گویی۔ صمد صٲبُن چھُ ییٚتہِ پَنُن چھُ اوسمُت أمِس، یہِ مۄقدم چھُ اوسمُت اَسہِ مٲہِر بٹ، یہِ چھُ اوسمُت أمِس اَتٮ۪تھ خاص آسان بِہِتھ۔ بِلکُل۔ روزان۔ پَتہٕ چھُ أمۍ ووٚنمُت أمِس، "مٲہِر بٹا، مےٚ چھُ یہِ دُنیا ترٛاوُن، مگر مےٚ پَتہٕ چھُے ژےٚ 8 وُہٕرۍ ترٛاوُن۔" اَدٕ 1959 منٛز چھُ صمد صٲب ییٚمہِ دُنیا درٛامُت۔ 1967 منٛز درٛاو مٲہِر بٹ 8 ؤری گٔژھِتھ۔ یِم چھِ اللہ تعالیٰ سٕنٛدۍ آسان، کیٛازِ یِمو چھُ تِم پَنُن پان گوٚمُت آسان تہٕ خۄداوندِ کریٖم تہٕ نبی سٕنٛدۍ عاشق یِم آسان، یِہِنٛدیو زبٲنہِ منٛز چھِ پَتہٕ یِہِنٛدِ زبٲنہِ مُبارکہٕ منٛز یِم۔ تۄہہِ نِش یَژھو وۄنۍ ٲخرَس پٮ۪ٹھ زانُن مۄختصرن یہِ عُرسہِ مُبارک کہِ حوالہٕ یا یۄس أسۍ حالت زندگی ییٚتٮ۪ن وٮ۪ژھنو پنٕنۍ یارَن دوستَن تام، ییٚمہِ پروگرام کہِ حوالہٕ کیٛاہ پیغام روزِ تِمَن جوانَن تام، یِم زَن مُختٔلِف خرافاتَن ہٕنٛدۍ شِکار چھِ سَپدِمٕتۍ۔ سانہِ وادی کٔشیٖرِ اَندَر مُختٔلِف خرافاتَن ہٕنٛدۍ شِکار سٲنۍ نوجوان موجوٗد چھِ، یَتھ منٛز زَن ڈرٛگٕس تہِ یِوان چھُ۔ تِمَن خٲطرٕ کیٛاہ پیغام روزِ یہِ عُرسہِ مُبارک یا صمد میٖر صٲبٕنۍ یا تَمہِ پَتَن یُس زَن سِلسِلہٕ پَکان چھُ، یہِ حالاتِ زندگی مَدِ نظر؟ یہِ چھُ تۄہہِ ووٚن یہِ اَصٕل سوال۔ بہٕ اوسُس دَپٲنی اختتامَس پٮ۪ٹھ اَتہِ۔ بِلکُل۔ ییٚمہِ ساتہٕ بہٕ اَتٮ۪تھ آسہٕ، یِم تہِ موجوٗد اَتٮ۪تھ آسَن، کیٛازِ یہِ کَتھ واتہِ تَتٮ۪تھ۔ بِلکُل۔ تہٕ اِنشاء اللہ تُہٕنٛدِ چَنلہِ وساطت تہِ گژھِ۔ وٕنکیٚنَس چھُ سٲرسٕے، مطلب، یَتھ کٔشیٖرِ منٛز، خاص کر وَنو أسۍ پنٛنہِ کٔشیٖرِ منٛز، دُنیہُک کیٛاہ آسہِ وَنو، أسۍ وَنو کہِ ریٚشوارِ تہٕ پیٖروارِ۔ بِلکُل۔ بہٕ اوسُس دَپان، دُنیاہَس منٛز اگر کُنہِ جایہِ گژھِ نہٕ، یَتھ ریٚشوارِ تہٕ پیٖروارِ منٛز گژھِ نہٕ کینٛہہ۔ اگر اللہ تعالیٰ بچٲوِن، دُنیاہَس منٛز گژھِ مُسلمانَن منٛز، مگر ریٚشوٲر تہٕ پیٖروٲر۔ بِلکُل۔ ییٚتہِ کمو کمو پَنٕنۍ زندگی، یہِ چھُنہ حضرت امیر کبیر میٖر سید علی ہمدانی رحمت، یِم حظ چھِ یہِ جہازَس منٛز یُن تہٕ یور۔ یہِ چھِ 1800 میٖلَن ہٕنٛز مسافت پیدل کٔرِتھ، تَتھ منٛز کۭژاہ تگدو آسہِ، یورٕ گژھُن، تورٕ یُن، پَتہٕ 700 سادات یِن، 700 سادات ییٚتہِ سٲرسٕے کٔشیٖرِ منٛز چھٔکرِتھ۔ بِلکُل۔ یَتھ کٔشیٖرِ منٛز اوسُس بہٕ دَپان، یہِ گژھِ نہٕ زانٛہہ۔ تہٕ پَتہٕ اوسُس بہٕ دَپان، مٔنٛزۍ اوس، پَتہٕ اوسُس بہٕ پانَس دِلَس دِوان تسکیٖن، نہ سا، مےٚ چھُ حدیٖث بوٗزمُت یِتھ کٔنۍ، یِتھ کٔنۍ ہسا گژھِ۔ پَتہٕ اوسُس بہٕ دَپان، اگر بہٕ وۄنۍ زیادٕ روزٕ، بہٕ اللہ تعالیٰ بچٲوِن، بہٕ ما گژھٕ اَمہِ نِش۔ نہ، حدیٖث چھُ سُہ، یُس صاحب صٲبُک یا کلیکٹ کوٚر، پَتہٕ واننووُکھ، پَتہٕ کوٚرُکھ تصدیٖق، یہِ ہسا چھُ فرمومُت رسوٗلِ پاک صلی اللہ علیہ وسلم۔ مگر چوٗنٛکہِ یُس بَچہِ وٕنکیٚنَس کٔشیٖرِ منٛز اَتھ ڈرٛگسَس منٛز چھِ اِنوالو، مےٚ باسان ساروی کھۄتہٕ چھُ یُس یہِ نٮ۪ماز ترٛٲوٕکھ ییٚتہِ، یُس یہِ نٮ۪ماز نِش دوٗریو، یِتھٮ۪ن جایَن نِش ییٚلہِ أسۍ گژھان ٲسۍ، تُہۍ وٕچھِو ییٚلہِ روٗد روٗد ٲسۍ آسان یا اوس تاپھ آسان، پَتہٕ ٲسۍ، مےٚ تہِ چھُ یاد، مخدوٗم صٲبٕنۍ ٲسۍ کھسان یا علمدار سُنٛد ٲسۍ کھسان، بِلکُل۔ دستگیٖر صٲبُن ٲسۍ گژھان، یِمَن جایَن آسہٕ سانہِ ماجہِ بیٚنہِ، یہِ سُہ اعتقاد کیٛاہ اوس؟ بِلکُل۔ تور آسہٕ تِم گژھان، تِمَن اوس گۄڈٕنٮ۪تھٕے تور گژھنُک، اَژنُک احترام، کِتھ کٔنۍ چھُ اَژُن۔ تہٕ اَتہِ کٔمِس ہستی نِش چھُ تہٕ کَتھ جایہِ چھُ، اَتہِ کِتھ کٔنۍ چھُ بِہُن، اَتہِ کِتھ کٔنۍ چھُ کَرُن، پَتہٕ کِتھ کٔنۍ چھُ منٛگہٕ منٛگ کَرٕنۍ اللہ تعالیٰ سٕنٛدِس بارگاہَس منٛز، أمِس سُنٛد وسالت دِتھ کِتھ کٔنۍ کَرو۔ ییٚلہِ تور ٲسۍ نا گژھان، یۄس ماجہِ بیٚنہِ تور گژھان، تِہنٛدِ بَتَن منٛز یِم بَچہِ آے نا، تِم ٲسۍ رٕتۍ، تِمَن روٗد سُے کَنسیپٹ۔ یُس یِمَن جایَن أسۍ کوٚر، نو ڈاوُٹ وٕنکیٚنَس چھِ گژھان برٛونٛہمہِ نِش زیادٕ، مگر سُہ احترام چھُنہٕ، سُہ سونٛچ چھُنہٕ، سۄ فِکِر چھُنہٕ یِمَن جایَن گژھنہٕ سۭتۍ۔ اَسہِ کِتھ کٔنۍ پَزِ اور گژھُن، یہِ کۄس شخصیت چھِ، أمِس مُتعلِق کیٛاہ چھُ، اَتہِ کِتھ کٔنۍ چھُ مےٚ بِہُن، اَتہِ کِتھ کٔنۍ مےٚ خۄدایَس کَرُن آوزٲری، أہٕنٛدِ وساطتہٕ۔ تہٕ یہِ أسۍ اَژو وٕنکیٚنَس، أسۍ چَمو، اللہ تعالیٰ بَچٲوِن، أسۍ چھِ، بہٕ چھُس وٕچھان آز چھِ ڈرٛگٕس، مےٚ باسان لٔڑکہٕ تہِ أتھی کَران۔ اَتہِ چھِ یِم چرس چھُ یا باقٕے چیٖز چھُ، اگر کانٛہہ آسہِ، مطلب، 10 وُہُر بَچہِ، 12 وُہُر بَچہِ، أمِس کۄس صوٗفیت چھِ، أمِس کُس یہِ چھُ، أمِس چھِ وَنان، ہے نسا، یہِ ہسا چھُ صوٗفیتَس سۭتۍ، یہِ چھُ چرس چٮ۪وان، یہِ چھُ اللہ، کیٹگارِکلی چھُس بہٕ وَنان، یہِ چھُ اللہ تعالیٰ سُنٛد بَچہِ، یہِ چھُ وبا اَکھ۔ اَمہِ نِش چھُس بہٕ وَنان تمام نوجوانَن، تُہۍ کٔرِو نٮ۪ماز، مسجد چھُ خۄداے سُنٛد گَرٕ۔ مسجد چھُ اللہ تعالیٰ سُنٛد، وٕچھ حظ، ییٚلہِ نبی آخر زمان صلی اللہ علیہ وسلم، ییٚمۍ سُنٛد علیٖل گٔے، ییٚمہِ ساتہٕ یہِ ہسا یہِ زبردست بٮ۪مار پیٚتۍ۔ تَمہِ پتہٕ تہِ نیوٗ یارِ گارن ہُنٛد سہارٕ تہٕ مگر مسجد کٔرٕکھ اٮ۪ٹٮ۪نٛڈ۔ دوٚپُکھ، بہٕ ہسا دِمہٕ ہا تِمن گرن نار، یِم نہٕ یور مسجد آمٕتۍ چھِ۔ مسجد چھِ خۄداے سُنٛد گرٕ۔ یہِ اگر نہٕ ژٕ ییٚتہِ پٮ۪ٹھ ووتُکھ مخدوٗم صٲبُن، مگر مسجد نِش گژھ گۄڈٕ۔ یہِ چھُنہ خۄدایَس سۭتۍ چھِ سیوٚد ژےٚ گرٕ۔ ییٚلہِ ژےٚ ذہنَس منٛز چھُ، ہے نسا، بہٕ ہسا آسہٕ علمدار سٕنٛدِ، بہٕ گوس یِمن جایَن تہِ، مگر تِمو چھُنہ گورمُت خۄداوندِ کریٖم، رسوٗلِ پاک صلی اللہ علیہ وسلم۔ میٛٲنۍ چھِ سٲری یِم تہِ جوانَن، کورٮ۪ن، اللہ تعالیٰ سٕنٛدۍ کِنۍ یِم کٔرِن صُبح، یِم کٔرِن پانٛژھ وقت نٮ۪ماز، بیٚیہِ پٔرِن دروٗد۔ دروٗد چھُ سُہ اکھ چیٖز، ییٚمہِ سۭتۍ سٲنۍ نٮ۪ماز چھِ وجوٗدَس منٛز۔ دروٗدٕ بغٲر چھُنہٕ ٹوٹلی کِہیٖنۍ۔ یوٚتام نہٕ دروٗد اِنسان پَرِ، سُہ پَرِ بصدقِ دِل۔ دروٗدسٕے منٛز ییٚمہِ ساتہٕ مسجدِ منٛز قرار کرو، یہِ چھُنہٕ وۄنۍ گوٚبریا ڈرٛگسٕے یوت کِہیٖنۍ، ڈرٛگ ایڈِکٹ ہُہ، ژٕ وٕچھ، یِم وۄنۍ بُزرگ تہِ چھِ، ییٚلہِ مسجدِ منٛز اَژان چھِنہ، سلام پھیرنٕچ چھِ آسان تٲر، ییٚلہِ زَن منٛزٕ خانہ خۄداہَس منٛز اَتہِ دِوان، اَسہِ چھُنہٕ ٹایمٕے، أسۍ چھِ پریشٲنی، اَتھ چھُ وجہ یی، اَسہِ ترٛوو نٮ۪ماز، اَسہِ ترٛوو یہِ ہسا یہِ رٕتۍ کلام بوزُن، اَسہِ ترٛوو سلام، ساروی کھۄتہٕ سلام۔ سلام چھُ اکھ راز مُسلمانَن نِش۔ سلام چھُ اکھ راز، یِہوٚے چھُ زندگی، خوٗبصوٗرت زندگی ہُنٛد اکھ دۄہ چھُ راز مُسلمانَن نِش سلام۔ یَتھ سلامہِ مُتعلِق رسوٗلِ پاک صلی اللہ علیہ وسلم تہِ فرموو، ہے، تُہۍ کٔرۍتو لۄکٹِس سمکھِو، بٔڑِس سمکھِو، السلام علیکم ورحمۃ اللہ، یہِ چھُ دُعا۔ دُعا گژھِ دیُن، دُعا گژھِ کَرُن، دُعا گژھِ کَرناوُن۔ گوٚو یِمَن جایَن گژھنہٕ سۭتۍ چھِ سارنٕے میٛٲنۍ مودبانہٕ اَتھ زٕ گٔنٛڈِتھ، سۄ کورٮ۪ن، لٔڑکَن وۄنۍ نٮ۪ماز پَرٕنۍ تہٕ یِمَن بُزرگَن ہٕنٛدۍ جایَن گژھُن۔ بِلکُل۔ اللہ تعالیٰ، اَتہِ چھُ سروٗر اَکھ یِوان، کیٛازِ اوٚتَتھ گٔژھِتھ ییٚلہِ یِہِنٛز زِندگی چھِنہ، یِمو چھِنہ وقف کٔرمٕژ۔ ییٚلہِ صمد صٲبُن سون وٕچھو، ییٚتہِ پٮ۪ٹھٕ 60 کِلوٗمیٖٹر گژھُن آوُن جاوُن۔ بِلکُل۔ مہاراجا ہری سِنٛگھ سٕنٛدِس ملکنَس، تَتہِ پٮ۪ٹھ واپَس یُن، پَتہٕ اللہ تعالیٰ سٕنٛز عبادت، پَتہٕ گَرٕ پالُن۔ بِلکُل۔ کاہِل تہِ مگر جفا کش ٲسۍ مٕتۍ یِم، تَمہِ پَتہٕ نیرُن، پَتہٕ واپَس یُن، عیال پالُن۔ ییٚلہِ یِمو کوٚر ییٖژ طاقت، تیٚلہِ وٲتۍ یِم اَتھ مُقامَس، ییٖژ أسۍ چھِ پرٛٮ۪تھ کانٛہہ فیسلٹی ٲسِتھ۔ بِلکُل۔ تَمہِ پَتہٕ چھِنہٕ نٮ۪ماز پَران۔ کِہیٖنۍ۔ تَمہِ پَتہٕ چھِنہٕ دروٗد پَران، تَمہِ پَتہٕ چھِنہٕ سلام کَران کِہیٖنۍ۔ سلام چھُ ساروی کھۄتہٕ بہتر۔ سلام تھٲیِن یِم جٲری، السلام علیکم ورحمۃ اللہ، بِہِتھ چھِ دُعا زینان۔ مگر ییٚلہِ صدقہِ دِل آسہِ، نَتہٕ بَناوون اللہ تعالیٰ منٛز یُتھ، نہ۔ آز چھُ سلام دِوان، سلام چھُ میٛانہِ نِش تمامَن گژھِ سلام کَرُن۔ مےٚ چھُ اَکھ چیٖز زِندگی منٛز روٗدمُت گوٚبریا، لۄکُٹ سے لۄکُٹ آسہِ نا، بہٕ چھُس سلام کَران۔ کیٛازِ؟ بہٕ وَنہٕ تۄہہِ اَکھ پٔتِم کَتھ وۄنۍ۔ مےٚ چھُ اَتی دفن مدفوٗن بٔڑ بیٚنہِ۔ دوٚپُن، "ژٕ ہا اوسُکھ ژوٗر۔ پَتہٕ تھوٚونُے مٲلۍ ژےٚ کَلَس پٮ۪ٹھ اَتھٕ۔" دوٚپُن، بہٕ روٗزُس سونٛچَس منٛز، یہِ کیٛاہ دٔلیٖل؟ چاے سَماوار چھِ گرٛٮ۪کان۔ دوٚپُن، ہُمو دوٚپ، دوٚپُن، "کوٗری، ژٕ کیٛازِ سَنییَکھ؟ موج تہِ چھِ ییٚتہِ، باقٕے تہِ، ژٕ کیٛازِ؟" دوٚپنَس، "کِہیٖنۍ نہٕ،